حٲران گٔژھِتھ یہِ واقعہ بوٗزِتھ، گوٚو کیٛاہ؟ ویٖڈیو گوٚو وایرل سوشل میٖڈیاہَس پٮ۪ٹھ۔ أمۍ پننی خانٛدارن کوٚر پننہِ خانٛدارنہِ ہُنٛد خانٛدر پننیو یِمو اَتھو سۭتۍ، پننہِ خانٛدارنہِ بیٚیِس أکِس لٔڑکس سۭتۍ۔ یعنی یُتھُے ویٖڈیو گوٚو وایرل سوشل میٖڈیاہَس پٮ۪ٹھ، دوٚپُکھ، یُتھ واقعہٕ نَے زانٛہہ آو پیش۔ پنُن خانٛدار کریا برداش؟ پننہِ خانٛدارِنۍ یُس چھِ تٔمِس، سُہ کرنایہِ تٔمِس بیٚیِس أکِس لٔڑکس سۭتۍ خانٛدر۔ اور اتھ پتہٕ کنٮ۪تھ اوس یِمن اکھ بچہِ تہِ۔ اور وجوہات کِتھ پٲٹھۍ چھِ پیش یِوان، تُہۍ گٔژھِو بالکل حٲران۔ اور تُہنٛدیو کھۄرو تل ژلہِ میٚژ نیٖرِتھ۔ تُہۍ سوٗنٛچِو، اکھ خانٛدار، اکھ خانٛدارِنۍ، خوٗنی رِشتہٕ، مگر یُس پنُن خانٛدار اوس أمِس خانٛدارنہِ، مگر ییٚلہِ تُہۍ بوٗزِو، یُس أمِس خانٛدارنہِ پنُن خانٛدار اوس، یِموٕے پننیو اتھو سۭتۍ کوٚر أمۍ أمِس خانٛدر بیٚیِس أکِس لٔڑکس سۭتۍ، یُس تہٕ کھٮ۪نس خرچی لٔج تٔمِس لٔڑکس تتہِ۔ أمۍ لٲج راشنٕچ خرچی تہِ سٲرٕے پننی۔ یہِ واقعہ کرٕ بہٕ تتٮ۪ن ڈِٹیلس منٛز واتناونٕچ کوٗشِش، سورُے کہِ مسلہٕ کیٛاہ چھُ گژھان۔ چلو کرو أزیُک ویٖڈیو سٹارٹ۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو ٹھیٖک، تُہۍ سٲری ٲسِو اَصٕل پٲٹھۍ۔ واریاہ ٹایم گوٚو مےٚ ویٖڈیو اپلوڈ کرنَسٕے، تُہۍ سوٗنٛچان کیٛازِ چھُنہٕ یِوان ویٖڈیو کِہیٖنۍ، کیٛازِکہِ واریاہ زیادٕ رِشتہٕ دار تہِ چھِ وَنان، یار، ژٕ کیٛازِ چھُکھ نہٕ ویٖڈیو اپلوڈ کران کِہیٖنۍ؟ کیٛازِکہِ بِہاینٛڈ the reason, اَتھ پَتہٕ کَنٮ۪تھ چھِ واریاہ زیادٕ ریٖزنٕز۔ تۄہہِ چھُو پَتہ، آز کَل چھِ واریاہ زیادٕ بِزی آسان اِنسان واریاہَن کامٮ۪ن منٛز، تہٕ کُنہِ ساتہٕ چھِ مُشکِلات تہِ آسان پنٛنہِ لایفہِ منٛز، ٹھیٖک چھُنہ؟ کُنہِ ساتہٕ چھِ خوشی تہِ آسان۔ مگر پٔتمہِ لَٹہِ کھالے مےٚ اَکھ ویٖڈیو، تۄہہِ آسیو یاد، شاید ترٛوو مےٚ آز برونٛہہ 10-20 دۄہ ویٖڈیو۔ یُتھُے مےٚ ویٖڈیو ترٛوو تہٕ کالہٕ ترٛوو مےٚ ویٖڈیو، سُہ اوس صُبحٲے کوٚر مےٚ چیک، سُہ اوس وٕچھمُت برابر 1 لَچھ لُکو اوس سُہ وٕچھمُت، شاید ٲس تَتھ 1400-1500 لایکٕز تہِ گٔمٕژ۔ مگر بیٚکہِ دۄہ چھُس بہٕ کٲم کران، تَتھ ویٖڈیو سٹرایک آمٕژ۔ سٹرایک کٔمۍ چھِ دِژمٕژ؟ یُس بٕتھِ تَل باسان چھُ خوٗبصوٗرت اِنسان، ٹھیٖک چھُنہ؟ مگر یُس أنٛدرٕ دِل چھُ، یہِ گژھِ آسُن رِیَل اِنسانَس، ٹھیٖک چھُنہ؟ تہٕ اگر تٔمِس اِنسانَس پَنٕنۍ ویٖڈیو واتہِ، تہٕ سُہ ہٹایہِ یَتھ چَنلہِ پٮ۪ٹھ سٹرایک، تٔمِس چھِ سٹرایک دِژمٕژ۔ تہٕ تٔمِس چھُس وَنان، تٔمِس چھُس نہٕ بہٕ لٮ۪کہٕ ژاران کینٛہہ، گالہِ نہٕ دِوان کینٛہہ، تٔمِس چھُس وَنان بہٕ، سٹرایک حظ ہٹٲیزیو، ٹھیٖک چھُنہٕ حظ؟ کیٛازِکہِ بُتھ نہ حظ چھُنہٕ میٹر کران کینٛہہ، اِنسان سُنٛد بُتھ کیٛاہ آسہِ، خوٗبصوٗرت کیٛاہ آسہِ، مگر خوٗبصوٗرت حظ گژھِ دِل آسُن جِناب۔ تۄہہِ آسیو سارنٕے سمجھ آمُت پٔتمہِ لٹہِ کیٛاہ واقعہ اوس چلان، تہٕ تٔمۍ کیٛاہ رِیَلٹی وَنے۔ مےٚ چھِنہٕ پتہ تٔمۍ سٕنٛدۍ خانٛدارَن دِژا سٹرایک، تٔمۍ سٕنٛدۍ خانٛدارَن دِژا سٹرایک، بٹ انفارچُنیٹلی مےٚ ووٚن نہٕ تِمَن مُتعلِق کٕہٕنۍ تہِ غلط کَتھ ویٖڈیوَس منٛز۔ مےٚ کوٚر تَتھ منٛز تٔمۍ سٕے سپورٹ، ٹھیٖک چھُنہ؟ تہٕ مگر أسۍ کَرون أزیُک واقعہ سٹارٹ، اَسہِ چھُنہٕ اَتھ واقعَس مُتعلِق کَتھ کَرٕنۍ کینٛہہ، تہٕ أمِس چھِ پَنٕنۍ مرضی، یہِ ہٹایا سٹرایک، نہ ہٹایا سٹرایک، تہٕ یُس ویٖڈیو چھُ سُہ گوٚو ٹیک ڈاوُن کوٚرُکھ پَتہٕ سُہ۔ چلو أسۍ تہِ وٕچھو یہِ ہٹایا سٹرایک چَنلہِ پٮ۪ٹھ، نہ ہٹایا سٹرایک چَنلہِ پٮ۪ٹھ۔ أسۍ کَرو اُمید کہِ ہٹایہِ۔ یہِ وٕچھو أسۍ کہِ یہِ نِبایا پَنٕنۍ اِنسٲنیت، کیٛازِکہِ اَسہِ ووٚن نہٕ أمِس مُتعلِق کینٛہہ تہِ غلط۔ تو بٹ لاسٹَس ہٮ۪کو أسۍ یہِ ؤنِتھ أمِس مُتعلِق کہِ اللہ تعالیٰ دِنَس زیادٕ زیادٕ عزت، اللہ تعالیٰ دِنَس زیادٕ زیادٕ فیم، ٹھیٖک چھُنہ؟ أسۍ وَنو نہٕ کٲنٛسہِ لٔڑکی مُتعلِق کِہیٖنۍ تہِ غلط، یا لٔڑکَس مُتعلِق وَنو نہٕ أسۍ کِہیٖنۍ تہِ غلط، کیٛازِکہِ اَسہِ چھِ گَرَن منٛز پانہٕ تہِ بیٚنہِ، ٹھیٖک چھُنہ؟ أسۍ کَرو ہر أکِس قدر، تِمَن کَرِ اللہ تعالیٰ قدر۔ چلو أسۍ کَرو أزیُک واقعہ سٹارٹ۔ دوستو، دَپان دراصل چھِ کٲم گژھان اَمہِ پَتہٕ، یِمَن چھُ بَچہِ اَکھ تہِ آسان، مگر یُس یہِ خانٛدار چھُ، یہِ چھُ بِزنِس کران۔ یہِ چھُ صُبحٲے نیران گرِ 8:30، 9 بجہِ۔ اُمید کیٛاہ چھِ آسان؟ مےٚ چھِ گرِ خانٛدارِنۍ۔ کیٛازِکہِ اکھ خانٛدار ییٚلہِ گرِ چھِ نیران، تٔمِس چھِ آسان بروسہٕ پننہِ خانٛدارنہِ پٮ۪ٹھ، تیٚلہِ چھُ سُہ گرِ نیران کامہِ یا بِزنِس کران یا نوکری۔ ییٚلہِ تٔمِس بروسہٕ چھُ آسان، ییٚلہِ تٔمِس بروسَے آسہِ، سُہ بِچارٕ چھُ بیٚہوان گرے۔ ٹھیٖک چھُنہ؟ تٔمِس چھُ ڈِپریشن گژھان، پتہٕ چھِ نشہٕ وغیرہ کران۔ ٹھیٖک چھُنہ؟ ایسا بھی ہوتا رہتا ہے ہمارے سماج میں آج کل۔ تہٕ مگر اَمہِ پتہٕ کیٛاہ کٲم چھِ گژھان؟ دَپان اچانک چھِ کٲم گژھان، یُتھُے خانٛدار اورٕ واریاہ ٹایم گٔژھِتھ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ چھُ خانٛدار کران کٲم، یہِ چھُ بِچارٕ صُبحٲے نیران 8:30، اورٕ چھُ یِوان 9:30، 9 بجہِ واپس، بِچارٕ بِزنِس چھِ کران کمپنی منٛز، تہٕ یُتھُے اورٕ یہِ واپس چھُ یِوان، اَتہِ چھِنہٕ أمۍ سٕنٛز خانٛدارِنۍ گرِ آسان کِہیٖنۍ۔ یہِ چھِ آسان فرار گٔمٕژ بیٚیِس أکِس عاشقس سۭتۍ، بیٚیِس أکِس لٔڑکس سۭتۍ ژٔجمٕژ۔ خانٛدار گوٚو پریشان، دوٚپُن، یُس میٛٲنۍ خانٛدارِنۍ چھِ، اگر بہٕ جاب پٮ۪ٹھ یِوان چھُس، سُہ چھِ منٛزٕ آسان ییٚتہِ غٲبٕے شامن، منٛزٕ آسان اورٕ یورٕ ژٔجمٕژ، مگر اَمہِ دۄہن چھِ یہِ آن سپاٹ اَنٛد ہٮ۪تھٕے ژٔجمٕژ۔ خانٛدار گوٚو ڈِپریشن، سُہ پریشان۔ دَپان خانٛدارن کٔر کٲم، أمۍ ترٛوو مِسِنگ رپورٹ تھانس منٛز، مےٚ ہسا یۄس خانٛدارِنۍ ٲس، سۄ ہسا گٔے غٲب، سۄ ہسا گٔے مِسِنگ۔ تہٕ پتہ لگاوان لگاوان، پتہ لگاوان لگاوان، أمِس لڑکی اوس بیٚکِس سۭتۍ ایف I R چلان۔ تہٕ مگر یہِ کران کٲم، یہِ آسان تٔمِس سۭتۍ ژٔجمٕژ۔ تہٕ اَمہِ پتہٕ کیٛاہ کٲم چھِ گژھان میانیو دوستو؟ خانٛدار اوس نہٕ بیکل کینٛہہ، یہِ اوس چالاک۔ أمۍ کٔر لوکیشن ٹریس۔ تہٕ مگر یُس پُلیٖسَن ہٕنٛز اِنویسٹِگیشن ٲس، پُلیٖسَن کٔر اِنویسٹِگیشن، دوٚپُکھ، یِتھ پٲٹھۍ ہسا چھُ مسلہٕ، یہِ لٔڑکی ہسا چھِ بیٚکِس أکِس عاشقَس سۭتۍ ژٔجمٕژ، بیٚیِس أکِس لٔڑکَس سۭتۍ ژٔجمٕژ، پتہ لٔج۔ تہٕ مگر لٔڑکَن کٔر لوکیشن ٹریس، أمۍ وُچھ یہِ لٔڑکہٕ کَتہِ چھِ، یُتھُے اور گژھان چھِ شامَن، اَتہِ چھِ وُچھان پننی خانٛدارِنۍ بیٚیِس أکِس مردَس نِش۔ یہِ گوٚو پریشان، یہِ کیٛاہ دٔلیٖلہ گٔے؟ مےٚ اوس خانٛدارِنۍ پٮ۪ٹھ بروسہٕ، یقیٖن، مگر أمِس پھُٹ پننہِ جایہِ بروسہٕ۔ یِم زَن ؤرِیَن ہُنٛد رِشتہٕ اوس، سُہ ژھیوٚن اَکے ساتہٕ۔ سُہ گھٹنہٕ ییٚلہِ خانٛدارَن وُچھ، مگر دوستو، یُتھُے أمۍ خانٛدارَن یہِ گھٹنہٕ وُچھ، یہِ گوٚو اورٕ، لوکیشن کٔرٕنۍ ٹریس، اَتہِ وُچھُن یہِ حالات۔ أمۍ وُچھ یہِ لٔڑکہٕ، بیٛاکھ لٔڑکہٕ پننہِ خانٛدارنہِ سۭتۍ، دَپان، مےٚ ہسا گوٚو نہٕ برداش کِہیٖنۍ، مےٚ ہسا کٔر کٲم، یُس أمۍ سُنٛد لٔڑکہٕ سُنٛد اَتھٕ اوس، لٔڑکی ہُنٛد اَتھٕ اوس، یہِ ہسا دیُت مےٚ پننہِ خانٛدارنہِ ہُنٛد اَتھٕ أمِسٕے لٔڑکہٕ سٕنٛدِس اَتھَس منٛز۔ دوٚپمَس، نیر، بہٕ چھُسے ژےٚ سپورٹ کران، نیر سا کر سا ژٕ أمِس سۭتۍ خانٛدر۔ حٲران تعجب کرن وول واقعہ۔ مگر أمِسٕے لٔڑکَس ووٚنُکھ اَمہِ پَتہٕ دُنہِکیو لُکو، دُنہِکٮ۪ن لُکَن ہٕنٛز چھِ کٲم آسان کَتھٕ کَرنہِ، چھِنہ آسان؟ اگر اَکھ اِنسان أزکِس وقتَس منٛز اَکھ غلطی کَرِ، تٔمِس چھِ لَگان 10 10 غلطی۔ افسوس، افسوس کی بات، کیٛاہ گوٚو سٲنِس قومَس؟ تہٕ أمِس ووٚن دُنہِکیو لُکو، دوٚپ ہا، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ژےٚ کیٛاہ معاملات کوٚرُتھ یہِ؟ یُس چٲنۍ خانٛدارِنۍ ٲس، ژےٚ کیٛازِ کوٚرُتھ أمِس پنٛنیوٕے اَتھو بیٚیِس سۭتۍ خانٛدر؟ مگر أمِس خانٛدار سُنٛد جواب چھُ یِہوٚے گژھان واپس، یہِ اوس دانا۔ دوٚپُن، ہو سکتا ہے اگر بہٕ أمِس خانٛدارنہِ ٹارچر کرٕ ہا، اگر بہٕ أمِس خانٛدارنہِ چوب دِمہٕ ہا، کیٛاہ پتہ، أمِس ڈانٛٹہٕ ہا بہٕ، أمِس دَپہٕ ہا بہٕ، أمِس سۭتۍ مہٕ کر غلطی، یِژھ حرکت مہٕ کر۔ کیٛاہ پتہ، أمی لٔڑکَن زَن کَرٮ۪نَس بہٕ پگاہ قتل۔ یا یُس میٛٲنۍ خانٛدارِنۍ چھِ، أمی زَن دِژ مےٚ پگاہ بَتَس منٛز زہر، یا کُنہِ تہِ معموٗلات سۭتۍ ژھٕنہِ ہے مےٚ یہِ خانٛدارِنۍ مٲرِتھ، میون جان نِیہِ ہے یہِ۔ أمِس گٔے سوال، دُنہِکیو لُکو، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ مگر أمۍ سُنٛد لاسٹ جواب اوس یِہوٚے واپس۔ مگر یُتھُے وٕچھان چھِ بیٚکِس أکِس عاشقَس سۭتۍ پننہِ خانٛدارنہِ، گویا کہِ یِم معاملات چھِ سٲنِس سماجَس منٛز تِم وٕنکیٚس گژھان۔ أکِس زَنہِ چھِ پَنُن بانہٕ آسان اللہ تعالیٰ ہَن سوٗزمُت، مگر تٔمِس زَنہِ کیٛازِ چھَنہٕ لعنت وَسان، یُس بیٚکِس بانَس یورَے گژھان چھِ؟ حضرت فاطمہ یُس ٲس، تٔمۍ سُنٛد کلچر وٕچھِو کیٛاہ ٲس، سُہ کُس کلچر ٲس اختیار کران۔ تٔمِس ٲسا یِم غم؟ تٔمِس اوس اَکُے غم، کیٛاہ اوسُس؟ اُمت چٮ۪ن یِمن بیٚنٮ۪ن کیٛاہ بَنہِ؟ مگر اُمت چہِ بیٚنہِ لَجہِ وٕنکیٚنَس بے حیٲیی، یِمن پَنُن بانہٕ تہِ اللہ تعالیٰ ہَن سوٗزمُت، اَمہِ باوجوٗد یِم گژھان بیٚیِس أکِس مردَس سۭتۍ مجبوٗر۔ واللہ اعلم کیٛازِ؟ ژےٚ پگاہ حضرت فاطمہ نالَس دِیہِ تھپھ، دپی، ژٕ ٲسٕکھ ییٚمے اُمتٕچ کوٗر۔ ایسا معاملات بھی ہوتے ہیں ہمارے سماج میں، أنٛدۍ پٔکۍ سماجس منٛز، مُسلمان قومس منٛز تہِ یِتھۍ واقعہ پیش یِوان۔ افسوس کی بات، بڑی شرم کی بات ہے، بڑا دکھ ہوتا ہے مجھے یہ خبر آپ کے سامنے پیش کرنے کی۔ ویڈیو بناونُک مقصد یہِ کہِ اگر تۄہہِ پنُن خانٛدار چھُو، تٔمۍ سٕنٛدِس دامس کٔرِو تھپھ۔ اگر سُہ غریٖب چھُ، برداشت کٔرِو۔ یُتھ تۄہہِ پگاہ قبرِ منٛز سوال کرنو، کیٛاہ تُہۍ ٲسوا پننِس خانٛدارس سپورٹ کران؟ مگر ییٚلہِ تُہۍ تَتہِ یِہوٚے سوال واپس کٔرِو، رب العالمین دَپیو، تۄہہِ پنُن خانٛدار اوسوٕ، تُہۍ ٲسِو اَمہِ باوجوٗد تہِ بیٚیِس أکِس مردس سۭتۍ پننِس جسمس ٹچ کرناوان، تُلنو تہٕ لگاونو جہنمس۔ کیٛاہ لگاونو؟ جہنمس۔ تَتہِ آسہِ نہٕ آر تہٕ وار۔ اللہ تعالیٰ چھُ پانہٕ تہِ فرمان کِتابہِ منٛز دَپان، أکِس بنٛدس چھُس نہٕ بہٕ ظٲلِم کینٛہہ کہِ بہٕ چھُس یِمو اَتھو سۭتۍ یژھان کہِ یہِ ترٛاوہن بہٕ جہنمس منٛز۔ نہ، بلکہِ دَپان چھِ، کِتاب ہے سوٗزمو، اَتھ پٮ۪ٹھ کٔرِو عمل۔ حضرت فاطمہ یُس زَن ٲس، تٔمۍ سٕنٛدِس کلچرس پٮ۪ٹھ کٔرِو عمل۔ یِمن مردن تہِ چھُس وَنان بہٕ، اگر تُہۍ پنٕنۍ خانٛدارِنۍ چھُو، بیٚیِس أکِس سۭتۍ ٲسۍزیو نہٕ غلط حرکت کران کہِ پٲٹھۍ چھِ گرس گانٛد وۄتھان، ٹھیٖک چھُنہ؟ لٔڑکِیَن چھُس وَنان، یِتھ پٲٹھۍ چھِ گرن پَنُن گرٕ سنٛبھٲلِو، ٹھیٖک چھُنہ؟ پنٛنٮ۪ن گرن بٔرِو محبت، لول بٔرِو پنٛنہِ محبت، یِتھ پٲٹھۍ تُہٕنٛدۍ شُرۍ تہِ پَتہٕ غلط چیٖز ہیٚچھان۔ تہٕ وٕنکٮ۪ن ویٖڈیو کَرو ییٚتی اینٛڈ، تھٲیِو پَنُن خیال تہٕ وٕنکٮ۪ن ویٖڈیو یوٚتتھ تام بِلکُل تہٕ روٗزِو وٕچھان گُلزار۔